حجرے خاصس منٛز کلام چھُس نہٕ کران کٲنٛسے سۭتۍ۔ صدیق اکبر چھُ چشمانِ مبارکو اوٚش تراوان، یا رسول اللہ، تُہۍ ٲسوٕ نماز پران، پتہٕ ٲسوٕ تُہۍ علیک سلیک کران۔ دپان یِتھے کٔنۍ گٔے ترٛےٚ دۄہ۔ تین دن گزر گئے، تین دن گزر گئے۔ دپان نہ چھِ کٲنٛسہِ گرٕ واجنہِ نِش گژھان، نہ چھِ کٲنٛسہِ صحابس سۭتۍ ملاقات کران، نہ چھِ کٲنٛسہِ سلام کران۔ اب نماز پڑھ کے جلدی حجرے خاص میں جاتے اور اپنے روئے نازنین کو بر زمین لاتے۔ اللہ۔ دپان ودان چھُ آسان، ودان چھُ آسان۔ جب ساتویں طبقے کی حالت سنی، اب رونے لگا۔ ہاں؟ ذرا سمجھنا، ایک ایک پوائنٹ کو نوٹ کرو۔ روز سوتے ہو، آج ذرا ہوشیار رہو۔ اب تین دن گزر گئے، صدیق اکبرس گوٚو نہٕ برداشت کینٛہہ، فاروق اعظمس گوٚو نہٕ برداشت کینٛہہ، عثمان غنیس گوٚو نہٕ برداشت کینٛہہ۔ صحابہٕ لٔگۍ زارٕ زار ودنہِ۔ روک، وۄنۍ کرو مشورٕے، وۄنۍ گژھو اکہِ اکہِ، وۄنۍ گژھو اکہِ اکہِ۔ دستخط دِمو رسول خدایس، دستخط دِموس، دستخط دِموس۔ لیکن جانے والے بھی کیسے تھے؟ آقا کے محفل میں جانے والے بھی کیسے تھے؟ فرماوان صحابو منٛز اوس اکھ صحابہ، أمِس اوس تیوٗت محبت، دپان یہِ اوس نہٕ کلام ولام کران، بظٲہِر اوس کلام کران، دپان یہِ اوس گرے نیت کران، دپان اوس بہٕ گژھٕے ہوت، بہٕ بیٚہمٕے ہوت تتہِ۔ واہ، عاشق ہو تو ایسا۔ دپان بہٕ گژھٕے ہوت، بہٕ بیٚہمٕے ہوت۔ نیت اوس کران بہٕ وٕچھٕ تھلہِ تھلہِ رویس رسولِ تاجدارس۔ باقٕے چھُم نہٕ کِہیٖنۍ کرُن، بہٕ نہ حظ پرٛژھٕ کرٕ کِہیٖنۍ۔ فرماو ییٚلہِ واریاہ دۄہ گٔے یِتھَے پٲٹھۍ، اکھ دۄہ بنیو، فرمووُکھ، اے صحابی، ژٕ چھُکھ یِوان تہٕ نیران چھُکھ، پہرا چھُکھ بیٚہوان تہٕ نیران چھُکھ۔ فرمووُکھ، یا رسول اللہ، مےٚ حظ آسان یِہوٚے نیت بس، یِژٕے نیت چھم آسان کٔرمٕژ، بہٕ یِمہٕ یتھ دربارس منٛز، بہٕ وٕچھٕ چٲنِس رویس تہٕ بہٕ نیرٕ بیٚیہِ۔ فرمووُکھ، یی چھےٚ چٲنۍ نیت آسان؟ ژےٚ چھے نیت یِہے گرِ آسان کٔرمٕژ؟ عرض کوٚرُکھ، آو یا رسول اللہ۔ فرمووُکھ، تیٚلہِ بوز، اے صحابی، تیٚلہِ بوز۔ ییٚمۍ یِژھ ہِش نیت کٔر نا، گرِ کٔرٕن نیت، بہٕ وٕچھا رسول تاجدار۔ بس ییٚمۍ میٲنِس رویس کُن نظر ترٲو، اے صحابی، ژٕ چھُکھ تِمن منٛز مُجرا، ژےٚ تہِ گوٚوُے دوزخُک نار حرام۔ فرمان صدیق اکبر گٔے، ہاے ہاے، ذرا سمجھنا، صدیق اکبر گٔے، السلام علیکم لبیک، السلام علیکم لبیک، لیکن اندر سے کوئی آواز نہیں آئی، اندر سے کوئی آواز نہیں آئی۔ اے عاشقو، صدیق اکبر چھُ آلو دِوان، أنٛدرٕ چھَنہٕ کانٛہہ آوازٕے گژھان، اَتہِ چھِ بس یِژٕے آواز۔ صدیق اکبر فرماوان، بہٕ چھُس یِژٕے آواز بوزان، اللہم اغفر لی امتی، اللہم اغفر لی۔ اَتھٕ تُلِو تھوٚد سٲری۔ اللہم اغفر لی امتی۔ مرحبا، اللہم اغفر لی۔ بآواز بلندی و آلو، اللہم اغفر لی۔ دپان ییٚمہِ ساتہٕ وۄنۍ صدیق اکبرس کانٛہہ جواب اورٕ آو نہٕ، اما یِم آیہِ بیٚیہِ واپس۔ اے فاروق اعظم، تورٕ چھُنہٕ جوابٕے میلان۔ اے شاہِ ولایت، تورٕ چھُنہٕ جوابٕے میلان۔ اے عثمان، تورٕ چھُنہٕ جوابٕے میلان۔ فرمووُکھ، وۄنۍ گژھِ فاروق اعظم، ہو سکتا اہندِس آلوس دِن جواب۔ لیکن فاروق اعظم بھی گیا، یہِ چھُ ترٛیٚیہِ لٹہِ فرماوان، السلام علیکم یا رسول اللہ۔ عاشقو دِیِو بآواز بلند آلو، السلام علیکم یا رسول اللہ۔ مرحبا، مرحبا، السلام علیکم یا رسول اللہ۔ لیکن اندر سے کوئی جواب نہیں ملا۔ اندر سے بس یہی جواب آ رہا ہے، اللہم اغفر لی امتی، ہاں ہاں، اللہم اغفر لی امتی۔ اما یہِ تہِ آو واپس، عثمان غنی گیا تو وہ بھی واپس آیا۔ اہن حض، وۄنۍ کُس سوزون یِہنٛدِس آلوَس جواب میلہِ؟ صدیق اکبر چھُ فرماوان، یا رسول اللہ، ییٚمِس نہٕ اکھ پۄہر تہِ نیران اوس، از گٔے تٔمِس ترٛےٚ دۄہ وٕچھنَس۔ فرمونُکھ، اے سلمان، تُہۍ نیٖرِو، کیازِ ٹٲٹھۍ نبیَن فرمو، رسول تاجدارن فرمو، سلمان منا اہل البیت، سلمان چھُ میانیو اہل بیتو منٛز۔ گژھ سا۔ اے سلمان فارسی، گژھ ژٕ۔ ہو سکتا ہے ژٕ ییٚلہِ دروازس دستک دِکھ۔ لیکن سلمان فارسی بھی گیا تو واپس جواب نہیں ملا۔ ہاں، سلمان فارسی تہِ آو واپس، ودان چھُ، رِوان چھُ۔ صدیق اکبر چھُ پراران، ظٲہرن آسہِ رسول تاجدار سۭتۍ۔ فاروق اعظم چھُ پراران، ظٲہرن آسہِ رسول تاجدار سۭتۍ۔ اے سلمان، تۄہہِ کیٛاہ میلیووٕ جواب؟ دوٚپُن، مےٚ تہِ بوٗز یِہوٚے آلو، اللہم اغفر لی امتی۔ ادٕ وۄنۍ فرمووُکھ، وۄنۍ سوزون شاہ ولایت۔ ہو سکتا ہے وۄنۍ سوزون شاہ ولایت۔ اے شاہ ولایت کرم اللہ تعالیٰ وجہہ الکریم، ؤلِو نیٖرِو، ؤلِو نیٖرِو، تُہۍ گٔژھِو۔ ہو سکتا ہے تُہنٛدِس آلوس دی جواب، لیکن شاہ ولایت، بہٕ لگے قربان۔ اے شاہ ولایت، میون مول موج تہِ ژےٚ قربان، میٲنۍ شُرۍ اولاد تہِ ژےٚ قربان۔ اے شاہ ولایت، تۄہہِ کیٛاہ کوٚروٕ؟ دوٚپُن، نہ، نہ، چھُنہ صلاح، بہٕ گژھٕ نہٕ حُجرے خاصس پٮ۪ٹھ کینٛہہ، بہٕ گژھٕ سیوٚدُے پنُن گرٕ۔ بہٕ رٹہٕ گرٕ کُنُے قدم۔ شاہ ولایت، اتھ منٛز تہِ چھُ راز، تُہۍ کیٛازِ گٔیوٕ گرٕ؟ دوٚپُن، چھُنہ صلاح، بہٕ ہسا وَنہٕ پننہِ شریٖکِ حیات فاطمۃ الزہراہس۔ دوٚپُس، فاطمہ، اما دپان ودان ودان گوٚو شاہ ولایت۔ فاطمۃ الزہرا چھس ونان، اے میانہِ سرتاج، کیٛاہ دلیل؟ فرمووُکھ، فاطمہ، صدیق اکبر تہِ گوٚو، تورٕ چھُنہٕ جوابٕے میلان۔ عمر فاروق تہِ گوٚو، تورٕ چھُنہٕ جوابٕے میلان۔ تِم چھِ نٮ۪مازٕے یوت پران، نٮ۪ماز چھِ پرناوان تہٕ بیٚیہِ چھِ آسان حُجرے خاصس منٛز۔ تِم چھِنہٕ از علیک سلیک کران کینٛہہ۔ أسۍ نہ حض بوٹنٕے تٔمِس پننس۔ مےٚ ووٚن صاحبو، مےٚ ووٚن پننیو یارو، شاہ ولایت وۄنۍ گژھ ژٕے، بہٕ آوُس ڈائریکٹ یوٗرۍ، فاطمہ تُہۍ تہِ نیٖرِو مےٚ سۭتۍ۔ یہِ فاطمہ چھو میانہِ جسمِ اطہرُک ٹُکرٕ، یُس أمِس ایٖزا واتنایہِ، تٔمۍ واتنوو مےٚ ایٖزا۔ ییٚمۍ مےٚ ایٖزا واتنوو، تٔمۍ واتنوو خۄدایَس ایٖزا۔ اے فاطمہ، ؤلِو نیٖرِو جلد جلد، صدیق اکبر چھُ پرٛاران۔ تِمن چھِ از ترٛےٚ دۄہ گٔمٕتۍ مُلاقات کرنَسٕے۔ تِم چھِ نٮ۪مازٕے یوت پران تہٕ بیٚیہِ چھِ واپس نِوان تشریٖف۔ صدیق اکبر چھُنہٕ مجالٕے کران۔ صدیق اکبر چھُنہٕ طاقتٕے تھاوان تہٕ بہٕ دپہس، ٹاٹھۍ نبیو سلامہ کرٕے۔ یُتھُے تِم سلامٕے یوت پھِران تہٕ تیُتھُے چھُ ودان، یہِ گۄناہ گار اُمت چھکھ اتے پٮ۪ٹھ یاد پٮ۪وان۔ جبریٖل آو، سٔتمہِ طبقہٕ کٔرٕن۔ اما ییٚلہِ وۄنۍ فاطمۃ الزہرا ؤژھ، واہ، اب سنو، فاطمۃ الزہرا ؤژھ، دپان پیوندار پلو چھِ لٲگِتھ۔ سرساے چھُ برونٛٹھ برونٛٹھ۔ فاطمہ، تُہی دیٖزیو دروازس دستخط۔ بہٕ بورے نہٕ دستخط دِنس کینٛہہ، یُتھ نہٕ مےٚ تہِ اورٕ گژھِ۔ نہ، نہ۔ فاطمہ، فاطمہ، ژٕے گژھ۔ دروازس دیٖزِ دستخط۔ خبر ژےٚ ما میلی اورٕ۔ ؤلِو أژِو۔ فاطمہ فرماوان، یُتھُے بہٕ وٲژٕس، یُتھُے مےٚ دروازس دستخط گٔژھ، مےٚ دوٚپ، نہ، یہِ حظ چھُ لختِ جگر رسوٗلِ تاجدار۔ أمِس نہ یورٕ پزٮ۪م واپس پنُن کِہیٖنۍ۔ أمِس دوٚپُم، فاطمہ، أژِو اندر۔ مےٚ دوٚپ، ہو سکتا فاطمہ گٔے ناراض تہٕ خدا گوٚو ناراض۔ دوٚپُن، أمِس کیٛاہ وَنہٕ؟ أمِس کیٛاہ وَنہٕ؟ فاطمہ أژِو۔ اَژھ۔ اَژِ کھٔنۍ۔ ٹاٹھہِ نبی یپٲرۍ یہِ آبٕے ہوٚت۔ یہِ آبٕے ہوٚت۔ مےٚ ووٚن تِم ٹاٹھہِ نبیو، یہِ روٗد چھا پیوٚمُت؟ آبہٕ سۭتۍ بَرنہٕ چھا آمُت؟ دوٚپنَس، نہ فاطمہ، یہِ چھُ چٲنِس بابہٕ صٲبُن ترٛٮ۪ن دۄہَن تہٕ ترٛٮ۪ن رٲژَن ہُنٛد وَدُن۔ میرے آقا رو رہے۔ ترٛےٚ دۄہ، ترٛےٚ رٲژ رووُکھ وۄنۍ۔ فرمووُکھ، ہتس فاطمہ فرماوان، مےٚ دوٚپُس، ٹاٹھہِ نبیو، ہا میانہِ بابہٕ جانو، نہ حظ کیٛاہ دٔلیٖل؟ صلی اللہ علیک یا رسول اللہ وسلم۔ مےٚ کٔرِتو اکھ نظر مزاق چشمہٕ۔ اتھٕ تھوٚد تُلِتھ سٲری، مےٚ کٔرِتو اکھ نظر مزاق۔ نبی یا رسول اللہ، سب مل کر کہو یا رسول اللہ۔ مےٚ چھی دادیو غمو تُتوٲلۍ کٔرمٕتۍ، مےٚ چھی دادیو غمو تُتوٲلۍ کٔرمٕتۍ۔ علیک یا رسول۔ عاشقو عشقہٕ سان دِیوٗس آلو، بہٕ وندے زُو پنُن نرگس جبینہٕ۔ مرحبا، بہٕ وندے زُو پنُن نرگس جبینہٕ۔ مےٚ چھی چٲنی فراقن ٲلۍ کٔرمٕتۍ۔ صلی اللہ۔ ٹاٹھۍ نبیا وسیع کۭژاہ چھِ رحمت چانہِ فیضہٕ، ژےٚ ما چھِتھ زانٛہہ تہِ سٲیِل خٲلۍ کٔرمٕتۍ۔ صلی اللہ۔ فاطمہ الزہرا تہِ اندر ژاے۔ وۄنۍ حض چھِ مٲلۍ پُتٕر جوڑا أنٛدرٕ کنہِ ودان۔ وۄنۍ ہا لٔج کوٗر تہِ ودنہِ۔ اہن حض، یوٗت چھُیا ژےٚ امہِ اُمتُک غم؟ ووٚنُن، جبریٖل اوس نہٕ آمُت۔ تٔمۍ دوٚپُم، سٔتمِس طبقس منٛز آسن چٲنۍ گۄناہ گار نافرمان اُمتی۔ اوے ووتُم ترٛےٚ دۄہ تہٕ ترٛےٚ رٲژ ودان۔ لیکن رۄبِ کائنات، رۄبِ کائنات سٕنٛز کریٖمی، اے جبریٖل، جل جل گژھ۔ اے ملائکن ہٕنٛدِ سردار، جل جل گژھ۔ میٲنِس ٹٲٹھِس محبوٗبس ؤنۍ زِ سلام۔ دپان، ییٚتھٮ۪ن سُہ آسان اوس، توٚتھُے اوس جبریٖل واتان۔ تٔمِس ہا ؤنۍ زِ سلام۔ دپُس، رۄبِ کائناتن دوٚپُے سلام بعد سلام، دوٚپنی ٹاٹھۍ نبیو مہ وَد، مہ وَد۔ آز چھِو ترٛےٚ دۄہ تہٕ ترٛےٚ رٲژ گٔمٕتۍ ودان، نہ چھِو کھٮ۪وان تہٕ نہ چھِو چٮ۪وان۔ وَن تٔمِس، ؤنۍ زِ وَن کیٛاہ گژھی، منٛگ کیٛاہ گژھی۔ اما خوشخبری أنۍنس سۭتۍ، خوشخبری أنۍنس سۭتۍ۔ دوٚپنس، ییٚلہِ گژھکھ تٔمِس دٔپۍ زِ، "ولسوف یعطیک ربک فترضی، ولسوف یعطیک ربک فترضی۔" عن قریب کری ژےٚ اللہ تعالیٰ تیوٗت رٲضۍ۔ ولسوف یعطیک، تیوٗت دی۔ یا رسول اللہ، ہتس تیوٗت دی، فترضی، ییٚمہِ سۭتۍ ژٕ رٲضۍ گژھکھ، تیوٗت دی۔ دوٚپنی، تھاو وۄنۍ مہ وَد، وۄنۍ مہ وَد۔ دپُس، چون اکھ اکھ گۄناہ گار اُمتی، چون اکھ اکھ گۄناہ گار اُمتی تراون جنتس، جہنمس کڑکھ تہٕ جنتس تراوکھ۔ دپُس، تیوٗت دی، تیوٗت دی، ییٚمہِ سۭتۍ ژٕ رٲضۍ گژھِ، ییٚمہِ سۭتۍ ژٕ رٲضۍ گژھِ، ییٖتِس پٮ۪ٹھ ژٕ رٲضۍ گژھکھ، تیوٗت دِمے۔ گژھ، ژٕ کٔرمی آزاد رۄبِ کائنات، وٕنۍ گوٚژھی نہٕ رٲضۍ۔ رٹھ، ژٕ کٔرمی آزاد، نہ وٕنہِ تہِ گوٚژھی نہٕ رٲضۍ۔ اہن حض، تیٚلہِ کَمہِ سۭتۍ گژھیم رٲضۍ؟ دپان، ییٚلہِ چٲنۍ اُمت آسہِ روزِ محشرس منٛز، یہِ آسہِ نپ نپ کران، یِہنٛدۍ روے آسن چمکان باقین اُمتن ہٕنٛدِ کھۄتہٕ، اتے دی رۄبِ کائنات آلو۔ ہاے ہاے، رۄبِ کائنات سُنٛد آلو آسہِ باقین اُمتن نہٕ کینٛہہ، بلکہِ ٹاٹھۍ نبیو چٲنِس اُمتس دِم آلو، چٲنِس اُمتس۔ کتھ؟ تُہۍ چھِو مے کُن سٲری؟ کتھ؟ اتھ اُمتس، اہن حض، رۄبِ کائنات کُس آلو دِیہِ؟ بہٕ دِمکھ آلو، قوموا یا محمد۔ سٲری ؤنِو بآوازِ بلند، قوموا یا محمد۔ ہاں، نبی سٕنٛدیو اُمتیو، ہاں، نبی سٕنٛدیو عاشقو، ہاں، نبی سٕنٛدیو وفادارو، ہاں، نبی سٕنٛدیو داغدارو، تلا ؤتھِو تِم زٕ تھوٚد۔ اے چھُم ٹوٹھ نبی ونان، تلا ؤتھِو تِم زٕ تھوٚد۔ بار خۄدایہِ کٕم زٕ وۄتھو؟ دپان خۄش گژھن، ہا خوشی کرن تِم زٕ، یِمن ناو چھُ محمد، یِمن ناو چھُ محمد۔ تلا ؤتھِو حال تِم زٕ تھوٚد۔ اے ٹاٹھۍ نبی، یِہُنٛد ناو چھُ چٲنِس ناوس سۭتۍ رلان، حال نِتکھ ژٕ یِم زٕ جنتس۔ حال تراوتکھ ژٕ یِم زٕ جنتس۔ دپان بیاکھ آلو گژھِ۔ ہاے ہاے، کۭتیاہ خۄش گژھن، کۭتیاہ خۄش گژھن۔ قوموا یا احمد، قوموا۔ قوموا یا احمد۔ اہن حض، ہُمن اوسُے ناو رلان محمد تہٕ تِم زٕ ترٲیِم جنتس۔ یِمن دۄنوَے ناو چھُے رلان احمد تہٕ تِم زٕ تہِ نِکھ جنتس۔ تِم زٕ تہِ نِکھ جنتس۔ مگر یہِ چھُنا رۄبِ کائناتن قسم ہومُت پننِس ٹٲٹھِس محبوب رسول تاجدارس؟ یُس میانہِ ٹاٹھہِ محبوبو آدم آو، میانہِ ٹاٹھہِ نبیو عیسیٰ آو، موسیٰ آو، ییٖتۍ انبیاء کرام ؤنِم، یِمن ہووُم نہٕ پننہِ ذاتُک قسم کینٛہہ۔ یِمن ہووُم نہٕ پننہِ ذاتُک قسم کینٛہہ، بلکہِ ییٚمہِ ساتہٕ چٲنۍ وٲرۍ وٲژ، انن اننٕے دوٚپمی، مےٚ چھُ پننہِ ذاتُک قسم۔ انن اننٕے دوٚپمی، مےٚ چھُ پننہِ ذاتُک قسم۔ آ رۄبِ کائنات، یہِ قسمے ہووُتھ تہٕ کمیُک قسم ہووُتھ؟ دوٚپُن، علیت علی نفسی من اسمہ احمد و محمد لا یدخل النار۔ رۄبِ کائنات چھُس دپان، مےٚ چھُ پننہِ ذاتُک قسم، مےٚ چھُ پننہِ خالقِ عطا آسنُک قسم۔ تِم زٕ ترٛاوتھی نہٕ نارِ جہنمس، یِمن ناو آسہِ محمد تہٕ احمد۔ ہا؟ تِم زٕ ترٛاوتھی نہٕ۔ لیکن الغرض ودان کُس؟ کُس سا ودان؟ رسول تاجدار۔ یُس وۄنۍ دۄہس کٔژِ لٹہِ یاد کرِ؟ مرحبا۔ کٔژِ لٹہِ؟ کیٛاہ کرِ؟ اب قیامت کے دن کس کے ساتھ اٹھے گا؟ دپان بوٗزِو، لو تعلم البہائم من الموت ما یعلم ابن آدم ما اکلتم منہا سمینا۔ ہے، یُس یہِ موت مٔشرومُت چھُتھ، جوانو، یُس یہِ موت مٔشرومُت چھُ، ہا وقت کیو ماجو تہٕ بیٚنیو، یُس یہِ موت مٔشرومُت چھُ، ہا وقت کیو مسلمانو، یُس یہِ موت مٔشرومُت چھُ، دپان اگرے ژےٚ پتہ گژھی، اگرے ژےٚ پتہ گژھی، یا رسول اللہ، کیٛاہ؟ دوٚپُن، یہِ بہٕ زانان چھُس، اگرے تہِ ژٕ زانکھ، یہِ بہٕ زانان چھُس، اگرے تہِ ژٕ، لضحکتم قلیلا ولبکیتم کثیرا، تیٚلہِ اسکھ کم تہٕ ودکھ زیادٕ۔ یہِ بہٕ چھُس زانان، اگرے تہِ، دوٚپُن، اگرے جانورن تہِ پننہِ موتُک پتہ لگہِ، پننہِ موتٕچ پتہ لگہِ۔